ہے کوڑی، ژٕ ترٛاوتھا بہٕ یَلہٕ؟ بہٕ ٲسَے تھوڑا ییٚتہِ ترٛیش چٮ۪وان۔ بہٕ ٲسٕس أتی پرٛاران، کانٛہہ اِنسان یی نا یور، بہٕ کھٮ۪مَن سُہ۔ وۄنۍ والَتھ بہٕ ژٕ پانَس سۭتۍ اوٗرۍ اَتھ کیٖرِس منٛز۔ اے، تَلَے کوٚت گٔیَکھ؟ تا ترٛیشہِ دَما اَن تا جلدی، مےٚ چھِ واریاہ زیادٕ ترٛیش لٔجمٕژ۔ ژٕ کَتہِ بیٖٹھکھ ژوٗرِ؟ اَن جلدی ترٛیشہِ دَما، بہٕ تھوٚکُس دۄہَس اورٕ کامہِ پٮ۪ٹھ۔ ژیٖرۍ نہ چھِنہٕ ییٚتہِ آسان ترٛیشہِ دام تہِ سیوٚد۔ یو، ہتا بہٕ کَپٲرۍ اَنہٕ ہا یہِ ترٛیش؟ یو، دَپان تَتھ ٹُوٮ۪لَس پٮ۪ٹھ چھِ رٔٹٕس، دَپان یُتُے کَتھ تَتہِ چھِ ترٛیش ہٮ۪وان، مےٚ رَٹٕے تَمہِ ٹُوٮ۪ل پٮ۪ٹھ، یو، دَپان تِمَن چھِ رٔٹٕس کھَسان ہیوٚر، پَتہٕ والان اوٗرۍ اِنسانَس۔ یو، بہٕ کھوٗژٕس، بہٕ کِتھ کٔنۍ اَنہٕ ہا تَتہِ ترٛیش؟ ییٚتہِ چھِنہٕ گَرِ اَسہِ ترٛیشہِ دام تہِ کینٛہہ۔ یو، تَتہِ نہ أنۍ آز کٲنٛسی گامہٕ والیو ترٛیش، سٲری حظ چھِ کھۄژان تَتھ کیٖرِس پٮ۪ٹھ گژھنَسٕے۔ ہے، بہٕ چھُس دَپان، بہٕ نی تہٕ بہٕ نی کیٛاہ ژےٚ ٲخٕر؟ ژٕ تہِ کھوژکھے، ژٕ کھوژکھے تِمَن گامہٕ۔